پرٛٮ۪تھ کُنہِ چیٖزَس چھُ کھَسان ظٲہری اور باطنی چھُ کھَسان اِمامَن، سرمایہِ کھَسان، مالُک کھَسان، یِتھَے کٔنۍ چھُ اَردَہَن ساسَن عالمَن ہِنٛدٮ۪ن سِرَن ہُنٛد کھَسان مُقبٔلۍ عربی سکوٗل خزانہٕ منٛزٕے چھُ نیران سورُے، خزانَس منٛز یِم خزانہٕ منٛزٕے درٛایہِ، یۄس پانہٕ اَتھ خزانَس کُٹھ مٔسرایہِ محمد عربی سُنٛد، سُے گژھِ محرم خۄداے سٕنٛدِس قُدرَتَس، خۄداے سٕنٛدِ جلوُک خزانہٕ محمد عربی سُنٛد، خۄداے سٕنٛدِ علمُک خزانہٕ محمد عربی سُنٛد، تَوَے چھِ فرمان رسوٗلِ کٔرِم بہٕ چھُس علمُک شَر، بیٚیہِ کیٛاہ علم، سٲری لوٗکھ چھِ وَنان علم، علم گوٚو خۄدا وٕچھُن، علم گوٚو خۄداے سُنٛد نوٗر وٕچھُن، خۄداے سُنٛد ظہوٗر وٕچھُن، علم گوٚو خۄداے سٕنٛدِ ٹاٹہِ ہُنٛد دیٖدار کَرُن، علم گوٚو نوٗرِ محمد صلی اللہ علیہ وسلم حٲصِل کَرُن، علم گوٚو خۄداے سُنٛد پردٕ ہٹاوُن، علم گوٚو محمد سٕنٛدِ پردٕ ہٹاوُن، علم گوٚو حضرت فاطمہ نِش پردٕ ہٹاوُن، علم گوٚو اہلِ بیت نِش پردٕ ہٹاوُن، علم گوٚو حضرت آدم پٮ۪ٹھ مومِن زَنٮ۪ن مومِن مردن نِش پردٕ ہٹاوُن، یِمن سۭتۍ مُلاقات کَرُن، بیٚیہِ کُس علم چھُ اَمی خٲطرٕ خۄدا دِوان، خۄدا وٕچھنہٕ خٲطرٕ علم دیُت خۄدایَن محمد عربیَس پَنٕنۍ ٹٲٹھ وٕچھنہٕ خٲطرٕ، بیٚیہِ کُس علم وانہِ بہٕ یی بہٕ گژھٕ خۄدایَس سۭتۍ مِلہٕ گژھُن، مےٚ گژھِ رسوٗلِ کٔرِمَس سۭتۍ مِلہٕ گژھُن، مےٚ گژھِ اہلِ بیتَن سۭتۍ مِلہٕ گژھُن، مےٚ گژھِ حضرت فاطمہ سۭتۍ فِدا بَنُن، بہٕ گژھٕ پٔزۍ پٲٹھۍ ؤلی خۄدایَن اور ٹاٹھٮ۪ن سۭتۍ مِلہٕ گژھُن، تٔتھۍ وَنان علم، علم وانے گوٚو بہٕ گژھو اُقبا زیرُن، علم وانے گوٚو بہٕ گژھو رسوٗلِ کٔرِمَس سۭتۍ نزدیٖک واتُن، علم وانے گوٚو بہٕ گژھٕ خۄداے سٕنٛدِ نوٗرَس سایہِ سَر، علمکُے انداز یُس علم کَمہِ سۭتۍ گژھی ژےٚ پردٕ ختم، خۄدا اور رسوٗل تہٕ بیٚیہِ تُہنٛدِ ٹاٹھٮ۪ن، تَمی خٲطرٕ آو علم تَخ، تَمی علم شہر حضرت محمد عربی بَنٛد شاہی ولایت، یِمن تام یہِ علم ووت سیٖنہٕ بہ سیٖنہٕ، اکھ گوٚو علمن، بیٛاکھ گوٚو سیٖنہٕ بہ سیٖنہٕ یُس علم ووت یہِ روحانیت، اَمی علمن ہٹو پردٕ مومنن خۄدایَس نِش، اَمی علمن ہٹو پردٕ محمد عربیَس نِش، محمد عربی صلی اللہ علیہ وسلم جلب گوٚو حٲضر، مومنن نِش ہٹو پردٕ، یِتھ کٔنۍ زٔمیٖنَس بیول وَوان چھِ، پوشہٕ باغ بَناوان چھِ، پوشہٕ بیول مٮ۪وٕ یُس تہِ کانٛہہ چیٖز زٔمیٖنَس وَوان تہٕ یہِ چھُ گژھان کھٔسِتھ ہیوٚر، أسۍ چھِ اَمیُک فٲض حٲصِل کَران، یِتھَے کٔنۍ آو علم بیول، یہِ آو اَز سیٖنَے محمد صلی اللہ علیہ وسلم، یَتھ معراجَس منٛز گٔے یہِ پارمٮ۪نٛٹ پاس، سیٖنَے نبی آو، آز ریٖشَت آو صوٗفیت آز ؤلی، یِمو اَتھ دربارَس منٛز سرخم کوٚر یِمن مومنن کُن، تِمن آو یہِ بیول وَونہٕ، تِمن منٛز درٛاو مِنل ظُلمات یَلل نوٗر، یِتھ کٔنۍ پوشہٕ باغ پھوٚل، یِتھ کٔنۍ مٮ۪وٕ درٛاے، یِتھَے کٔنۍ درٛاو تِمن نِش خۄداے سُہ رسوٗل سُنٛد جلب، تَوَے چھُ قۄران گواہ سورہ ابراہیم آیت نمبر 14-15 کلمہِ طیبہِ موٗل زٔمیٖن اندر، یِمن کلمہٕ ہاو رسوٗلِ کٔرِمو ذاتہِ پاکن کُن جلبہٕ، تُہنٛدِ یژھنہٕ سۭتۍ یِمن رسوٗلِ کٔرِمو پنٕنہِ رحمتہٕ سۭتۍ مالا مال کٔرۍ تہٕ کلمہٕ ہاونہٕ پَرُن، اکھ گوٚو کلمہٕ پَرُن، بیٛاکھ گوٚو کلمہٕ سَرُن، ہے یُس کلمہٕ رسوٗلِ کٔرِمو سُہ تِمن پنٕنٮ۪ن ٹاٹٮ۪ن ہوو پَرُن، یُس کلمہٕ صوٗفیَن اور ریشن یا ؤلِیَن اگر ووٚتھ، یُس یَتھ ترتیٖب ہوو پانہٕ محمد عربی صلی اللہ علیہ وسلم، یُس پٔزۍ پٲٹھۍ کلمہٕ یِتھ کٔنۍ سَرُن ہوو رسوٗلِ کٔرِمو مومنن، تِم بَنے کلمَے، تِمن پھوٚل یِتھ کٔنۍ ژوٗنٛٹھۍ کُلِس مٮ۪وٕ چھُ نیران، یِتھ کٔنۍ تِمن دان کُلِس چھُ مٮ۪وٕ نیران، یِتھ کٔنۍ جان یعنی کہِ فصٕل زٔمیٖن پٮ۪ٹھ چھُ نیران، تِتھَے کٔنۍ درٛاو تِہنٛدِ وجوٗد منٛز فصٕل خۄدا اور رسوٗل اَمہِ کُے چل، یِہوے چھُ فصٕل مہراج راس، یِہوے مہراجس منٛز ہٹو پردے، مہراجس منٛز گٔے تِم مُقام نٲزِل یتھ مُقامس مہربان گٔے پانہٕ محبوٗب پانہٕ خۄدا، مہراج کُے اعلان گوٚو مُقامہِ مومن، مہراج منٛز گوٚو علم الودنی، مہراج منٛز گوٚو چار زرمت ذکر الفاظ علم الودنی تصبیٖح، ییٚمہِ سۭتۍ روشنی آیہِ أکِس انسانس دِلچن چشمن، سُے علم آیہِ مانٛگنہٕ،
وسلم محرم کرنا یم علم سوی دل چن چشمن کا آشا یم علم سوی دل کھن گئی ویدا تو توی وجود مزے امی پنی وجود مزے پنی پان مزے امی پنی جان مزے بوٹی دار حاضر سو علم تو تک از رسول کریم در محراج کہ چنون امتی تراون پت امس کر بہ مغفرت مغفرت کو یہ بجے میں مس پنی جالب بجے میں مس پن علم یم سکی میں وچھ میں نے جلوز دائی میں نے نورز دائی میں نے سوچ پرہاز دائی میں نے کلام دائی وہ ای باوار ادائے کر محمد عرب اس تو اس بنا مغفرت تو منا ہر کو چھ مار پت ہر کو چھ مس ہر کو چھ کمسر یہ چھ نا آپ چھ علم یم سوچ خدای سے جلوہ سمدارے یم سوچ یم محمد عرب اس نے پردے ہٹو یم دلے من الظلمات الى النور اتے وچھو پیٹ کے نہیں بوک نکے بن کے نام نکے بن کے دا پان سنگے خدا سن جلو کر سن جلو اوکے بس یہ دارتی خان سودی کریمو کلمہ کی تم چھ پڑھو کلمہ کی تم چھ سار کلمہ کو کو چیز کا سن انسان اس کلمہ پڑھو نار با کا کا بکے جو اٹن گس نیسر آدم بن یت کنے اکس پولیس ایوان چکرا نیسر ایوان کرن پت نیرے پسل یت ہے کنی ہو رسولی کریم اسو سمور نیسر چون خوشوئی چیز کسن کلم پڑن رات اس تر مانگز کس ملو رسن چون روح کس سید کرن کالو بلا کس مسیاد کن یہ کس مسیاد کن یسن خدا اس احد کرن پت چین زمین پٹا امساوی یاد کام یہ ہو رسولی کریم اسو تاک پیو نام کامی چار سن یہ چھ عام زوت کرم چارز یہ چھ عام ذکر ہوتی ہے عام زوت نو چارز مکری گڑے نو بلکہ یہ اس عنایت رسول آو یہ تے خدا اس نور حاضر ہو یہ تے مغفرت حاصل ہو یوی علم لو دنی ذکر البا تم مقام یہ تے خدا اس پردے ہے میں نے ویشے نام کا محمد عطا کرنی ہم سے کہ من مل گو خدا اس رسول سے دکھنیار ختم گو آم نور آبس گاش نور گاش اس گاش اس تو گاش اس کی اقسان کی دفعہ ایتے گو خدا اس ریشہ یہ کہیں گاش اس تو گاش آبس تو آبس اقسان کا ایتے گو رسول اس تو ریشہ مل گو ہر تن کئی آشک ہر تن کئی ریشی سوٹی ہر تن کئی ولی یلی من قدرت خدا اس من گئی محمد عرب سن جلب نون گو یمو وشن در پر خدایی تمہیں بنی شرک نشپا تمہیں نشمون نصاب یا قدرات کیا جمو ریشو سوٹیو اوتارو یمن قان خدایی مل کر تم کرن پنس علم از محرم تمہیں روز آئی تاکہ روز میں حمد تاکہ روز مسلمان محراج اس کا چھئی آئی سیری الہی نجات ملک از خدا اس رسول صرف یلی پچ پٹ مومن پیس رہ پر پیس یہ ہے کات سین بسین اس ولی آئی سوپی آئی من رہ در اپیو حق یہ ان کلم سر متاش ان اس کلم ہو متاش محمد عربیو تیم پتا اس اس لوکن تائن انایت آمد کرنا تیم پتا اس کلم کل روند اس کلم اچتائیب تدا کا انتہا